لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له نشهد أن لا إله إلا الله ونشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا ومن يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فقد ضل وغوى ولا يضر الله شيئا إلا نفسه اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إن الذين آمنوا وعملوا الصالحات أولئك هم خير البرية جزاؤهم عند ربهم جنات عدن تجري من تحتها الأنهار خالدين فيها أبدا رضي الله عنه وردوا عنه ذلك لمن خشي ربه اللهم ارحمنا بالقرآن العظيم اللهم اشفنا بالقرآن الحكيم اللهم اهدنا واهدي أولادنا اللهم ارحمنا وارحم عيالنا اللهم احفظنا واحفظ إيماننا اللهم انصر الإسلام والمسلمين اللهم أعز الإسلام والمسلمين اللهم إنا نجعلك في نهورهم ونعوذ بك من شرورهم اللهم شتت شملهم وفرق جمعهم يا ذا الجلال والإكرام اللهم حوالينا ولا علينا اللهم حوالينا ولا علينا اللهم حوالينا ولا علينا رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي اللهم آتك ركابنا وركاب آبائنا وأمهاتنا وإخواننا من النار يا
حي يا قيوم اذهب الباس رب الناس واشف انت شافي لا شفاء الا شفاؤك لا شفاء الا شفاؤك اللهم اشفنا بشفائك ودوائنا بدوائك ودوائنا بدوائك يا حليم يا كريم اشفنا يا حليم يا كريم اشفنا اللهم اغفر لنا اللهم ارحمنا اللهم اهدنا يا مقلب القلوب ثبت قلوبنا ثبت قلوبنا على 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 قول ثابت ثبت قلوبنا على دينك ثبت قلوبنا على صراطك وصلى الله على النبي وعلى آله وصحبه اجمعين امين يا رب العالمين بشمار حمد الثناء تعریف تحمید تقدیس تس رب کائناتس یم یس با ایمانن مسلمانن مردن خواتینن جوانن بزرگن صدا شت چیتجی ہجری کس ماہ رمضانس استقبال کرن پت رب سندی یسن سیت اختتام استاین تینس موجود از خطب شو عید سندس خطب استاین نچوڑ تمن خطاباتن ہوں رب العالمین یسن اس بار بار ماہ رمضان اس قدر کرن موجود تین یہ کیسا ماہ رمضان اس اندر رت کر تکرین اللہ تعالی قبول یہ غلط آش گم تت کرین اللہ تعالی معاف اچھ دل سیت اقرار کرن کہیں حقاو نس کرت یہ تو تائن ات شامل حال آس فضل حضرت اللہ جل جلالہ بارہا چھ میں عرض کرمت زی بڑن بڑن مارکن اندر حتا کہ بدر ہنین اس اندر احد اس اندر تے بین واقعاتن اندر صحابہ کبار یلی کامیاب گچت گر اس تشریف انن گر گچت اس یمن معاملاتن پر شکر انن بجا بذات پاک حضرت اللہ جل جلال اور میدان اندر تیوش اللہ تعالیٰ سنز رس قائم کرت چاہے جہاد اوس صدقات و خیرات اوس تلاوت اوس یا بی بی اعمال صالح اوس اعتراف اوس کرن اللہم لولا انت مہتدینا لا تصدقنا ولا صلینا شوالیا ہرگاہ چون ہدایت شامل حال آسین ہرگاہ چون مدد شامل حال روزی ہن نہ دماؤ صدق خیرات نہ ہکاو نماز پڑھت نہ ہکاو روز تھیت نہ ہکاو بی بی نیک کام کرت یمن کامن اندر اوس شامل اللہ تعالیٰ سن مدد نصرت ستھین آینتی جاری سانہ خاطر امس اللہ تعالیٰ کن تعریف تحمید بیان کرن زبان سیت دل سیت اقرار مجالسن بیٹھکن اندر اللہ تعالیٰ سن وحدانیت پرچار کرن سمجھاوین لوک وشو کیا گو رب العالمین اچھوانن حمد بیان کرن پت عمل سیت یمن سارنی چیزن ہن تذکر کرن پت تصدیق کرن تیون رب العالمین لئن شکرتم لازیدنکم ہرگاہ تی مینس سوزمتس پہ شکر بجا انو ہرگاہ تی مینس سوزمتس پہ شکر بجا انو یسان چھو لازیدنکم بہ کر پنن یمن نعمتن اندر تی ہریر اگر تکلیفس اندر تہ آس مسلمان بین بوئے عزیز پرسوس خبر سہ گھس ون کہین حض نہ تہ غلط دپن گھس الحمد للہ موجود حض کلام حس کر اور یور حس نیران یہاں حسم اللہ تعالیٰ سن فضل یل سہ دپن نہ حض کہین یہ گئی نا شکری کریں در دربار حضرت اللہ جل جلالہ جل شانہ کیازی مسلم شریفس اندر سے روایت راوی مشہور صحابی حضرت ابو حریرہ رضی اللہ تعالیٰ عنہ
عن رسول الله صلى الله عليه وسلم انه قال يمچ فرماون مبوز حضرت رسول کریم صلى الله عليه وسلم يكات زتمو فرمو والذي نفس محمد بيده قسم شم تمی ذاتک قسم شم تمس رب العالمین سن یندس دست قدرت سندر میون روح یعنی یہ فرماون قسم حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم ما یسمو احد من هذه الامه یمی امتک کا انسان یمس تائی پیغام ووت حضرت رسول کریم سند صلی اللہ علیہ وسلم یعنی قرآن مجید تا حدیث صحیحہ قرآن مجید تا سنت مبارک حضرت رسول کریم سند حدیث کے الفاظ یہودین او نصرانی چاہے سو یہودی اسن یا نصرانی وۄنۍ ہیٚکِو تُہۍ اعتراض کٔرِتھ ہَتہٕ حظ حدیٖثٕکۍ لفظے چھِ ییٚمہِ اُمتُک اُمتَس چھِ زٕ حِصہٕ آسان اَکھ گوٚو اُمَتہِ دعوت بیٛاکھ گوٚو اُمَتہِ اِجابت اُمَتہِ دعوتَس اَندَر چھِ أزِکۍ غیر مُسلِم تہِ شٲمِل تَنہٕ پٮ۪ٹھٕ یَنہٕ نبوتُک اعلان فرمو حضرت رسول کریٖمن صلی اللہ علیہ وسلم یہِ گٔے اُمَتہِ دعوت یعنی یِمو اِنسانو یہِ بوٗز زِ آخر زمانُک پیغمبر جِنابِ رسول اللہ صلی اللہ علیہ وسلم سپٕدۍ تشریٖف آوُر پَتہٕ تِم یہوٗدی ٲسِن نصرٲنی ٲسِن مجوٗسی ٲسِن سِتارٕ پَرَس ٲسِن مُوحِد ٲسِن مُشرِق ٲسِن یِم چھِ اُمَتہِ دعوتَس اَندَر سٲری شٲمِل اَمہِ پَتہٕ گوٚو دوٚیِم حِصہٕ اُمَتُک اُمَتہِ اِجابت اُمَتہِ اِجابت گٔے تِمَے یوت یِمو یہِ بوٗز بیٚیہِ اوٚنُکھ ایٖمان یِمو یہِ بوٗز بیٚیہِ اوٚنُکھ ایٖمان یعنی لا الہ الا اللہ سۭتۍ کوٚرُکھ تسلیٖم محمدُن رسول اللہ صلی اللہ علیہ وسلم اَوَے چھِ اَتھ حدیٖثَس اَندَر لفظ آمُت ما یُسمِو وَحدُن مِن هٰذِہِ الامہ ییٚمہِ اُمَت یعنی یہِ چھُ اُمَتہِ دعوتَس کُن خطاب یِمو میون زمانہٕ لوٚب تِہُنٛد زمانہٕ چھُ برابر تَمہِ وقتہٕ پٮ۪ٹھٕ ییٚلہِ مَکچَن گٔلِیَن اَندَر تِمو گۄڈٕنِکۍ لَٹہِ اعلان کوٚر یا ایُہا الناس قولوا لا الہ الا اللہ نبوتُک زمانہٕ گوٚو شروٗع یہِ چھُ برابر تاقیامہِ قیامت یہِ چھُ برابر تاقیامہِ قیامت کیٛازِ کانٛہہ نوٚو نبی یی نہٕ وۄنۍ کایناتَس اَندَر کینٛہہ فرمووُکھ سُہ شخص ییٚمِس تام یہِ پیغام ووت ییٚمہِ اُمَتُک اُمَتہِ دعوتُک یہوٗدِیَن آو نصرانِیا چاہے سُہ یہوٗدَن اَندَر آسہِ یا نصرانِیَن اَندَر آسہِ وَیموٗت اَمہِ پَتہٕ ییٚلہِ سُہ مَرِ وَلَم یوٗمِن بِلجی اُرسِل تہٕ بِہی مگر ایٖمان اوٚنُن نہٕ تَتھ یہِ بہٕ سوٗزُس ہٮ۪تھ رۄبُ العالمیٖنَن یعنی قرآنِ مجیٖد بیٚیہِ وحی خفی حضرت رسول کریٖم سُنٛد صلی اللہ علیہ وسلم ایٖمان اوٚنُن نہٕ کانمیٖن اصابِ نار سُہ چھُ تیٚلہِ جہنمیٖن اَندَر گوٚو یہِ چھُ أزکہِ زمانہٕ کٮ۪ن تَمام اِنسانَن پیغام تِمَن تانۍ یِمَن یہِ شَش یِمَن یہِ آواز وٲژ زِ آخر زمانُک پیغمبر جِنابِ رسول اللہ صلی اللہ علیہ وسلم اَمہِ پَتہٕ اَنن نہٕ ایٖمان اَتھ حدیٖثَس اَندَر آو وَننہٕ کانمیٖن اصحابِ نار تِم آسن تیٚلہِ جہنمَس اَندَر دٲخِل سورہ نورس اندر وَمَن یُطِعِ اللّٰهَ وَرَسُولَهُ وَيَخْشَ اللّٰهَ ییٚمہِ شخصن ایٖمان اوٚن تابے دٲری کٔر رۄبُ العالمیٖنَس باسے تہِ معبوٗد تہٕ باسے تہِ پیغمبر فرمان بردٲری کٔرٕن تسلیٖم حضرت رسول کریٖم سُنٛد صلی اللہ علیہ وسلم وَيَخْشَ اللّٰهَ یِمن دۄنوٕنی چیٖزن ایٖمان اننہٕ پتہٕ کھوٗژ رۄبُ العالمیٖنَس یہِ چھُو تۄہہِ بار بار بوزان کھوژُن گوٚو تِمو تمام برٛٲیو نِش روٗد پَتھ
یمن مناح کو رب العالمین تمو کامیو نشرود پات یت مناح کرن تی کھن نشرود پات یت مناح کور رب العالمین یا رسول کریم صلی اللہ علیہ وسلم و یخش اللہ ام پت فرماون اللہ تعالی فاولائک هم الفائزون یمے لوک آشن کامیاب محشر کس میدان سندر در دربار حضرت اللہ جل جلاله جل شانه یعنی ماہ رمضان روز تراوی تلاوت صدقات خیرات مساجد مدارس غریب غربا یہ سوری کرن باوجود و یخش اللہ یعنی تھر روزن دل سندر یہ خیال روزن ربا یہ کور میں چانی تابعداری اندر یہ کور میں چانی رضا خاطر میں چھ ات اندر کان فخر گمن تکبر یہ چھم نکی گچھ آس اوے ون فرید دین اتارن دوبن پادشاہ جرم مارا در گزار مشہور نعت خان اوسمتی فارسی یہ اس اتر کنن وول اوے چھس ون فرید دین اتار پادشاہ جرم مارا در گزار ما گناہگار ریم تو آمرزگار یعنی عرش والیا ماہ رمضان پتہ آئی اس گڈنکس جمعہ اندر اس گو نو مسجد ماہ رمضان اس فضیلت اس گو نو مسجد یا یہ کیسا اس کور تت پہ چھ تکبر تت پہ چھ گمن اسی ون تت دوران تہ اگر اس کی غلط گو تت کر ز مغفرت پن رب العالمین سید عظمت سید پن عظمت سید پن برکت سید پن جلال سید پن جمال اس کو نظر دیت کر ز اسی تمن کمزوری ان مغفرت یم از گمیت آشن ماہ رمضان از دوران یہ بزرگ فرماون تو نکو کا ریو ما بدے کر دے چوست حکم کرمت چوست فرمومت ماہ رمضان کن فضائلن اندر مگر اشاش توت گومت تت عدل بدل جرم بے حد و بے انداز کر دے اہل علم نش ماہ رمضان پت گڈکس خطبس اندر اعتراف ربات ماہ رمضان اس دوران کیا آسن اس بے حد جرم گمی واریا غلطی گمی یمن پیٹھ اس پشتاوا آسی بے گناہ نہ گزشت برما ساعت بے گناہ نہ گزشت برما ساعت اسہ آس نہ کانہ وقت سہ گزریومت یت اندر اس زی ست اشار ست بی کن چیز ست آس کانہ نت کانہ گناہ کورمت با حضور دل نہ کر دیم تاتے سانس دلس من آہ کجی سانس دلس ما آہ کجر اس ما آہ کن جائیں تکبر گومت اس ما آہ کنس گومت ہے بس فلان جائیں گھن نماز تراوی پرنے شب کرن مے پڑے یت سپار یت رتس اندر یہ تکبر نشانی اوے چھ اعتراف کرن چانس دربارس اندر ات کر ما برائے رضائے حضرت پن جلال جمالک شی قسم پن عرش مجیدک آسنس پہ قرارک شی قسم اسی اعتراف کرن اس امی باوجود گنہگار مگر مغفرت کرن وول چھک سیون یہ ہچن حضرت رسول کریم صلی اللہ علیہ وسلم وار ہائلٹ سہ حدیث بوزمت فرمو کم بیشس بہ دہس اندر ست لٹہ توبہ کرن در دربار حضرت اللہ جل جلالہ یعنی عمل کرن باوجود چھم دل مبارک تھر تھراون دل مبارکس اندر چھم اللہ تعالیٰ سن خوف آسن بیم آسن عمل کرم راضی گوسم گسن حضرت اللہ جل جلالہ
Emirul Muminin, Hazreti Faruk-i Azam radiyallahu ta'ala anhu Masjid-i Nabviye sender Masjid-i Nabviye sender ak badviya badvi chivanen gam volis badvi chivanen dur daraz rozan volis kosi insanas yohayau yugo Emirul Muminin az bot kani khada Masjid-i Nabviye sender khada yeli go gamu ki rozan vol am pat logar az karli dopun wa anna ashadu Allah ilaha illallah ay Emirul Muminin rozas gawa bushus cheti gawahi devan la sharif hazrati Allah jalla jalaluhu wa ashadu anna Muhammadan abduhu wa rasuluhu Umar radiyallahu ta'ala anhu rozas gawa bushus yiti devan gawahi jinabi rasulullah sallallahu alayhi wa sallam che Allahu Ta'ala sini bandai khast rasul daban Faruk-i Azam radiyallahu ta'ala anhu prusemis shayad zaniyas te go tajuba sander i kya awaz banay te me brot kan kurun ikrar kalima tauhiduk Emirul Muminin radiyallahu ta'ala anhu prusemis gam walis gam kis rozan walis i kya dalil az ta yunut niche iman winken chu karan elan gamu ki rozan walug swanni dublas me haz Taurat pormut me haz Zabur pormut me haz Injil pormut magar yim kitab parnas gos nub mutmayin albat jela sender osus akidoho me sut osak musalman kudyak Rabaim jailer andar sun beguna rabatim watin pannan garan andar tim karuk azat timo jail ke musibat aulish yani hamesh rud mu dastur hak parastan sut jail chun ajot es mushan ya bozan hamesh rud mu ishus bu katay karan Emirul Muminin Faruk-i Azam radiyallahu ta'ala anhu sidi waqti yilog vanni gamuk rozan vol bazan Taurat bazan Zabur ti bazan Injil ti magar mutmain osus li gasani imo kitabo suit az ta inza az samkum jail sander ak musliman kudiya ami haz koros bu mutmain ami haz wanyam tis katha yisiman tamam asmani kitaban hund nichod shayad chukat to samajh me yivan ai musliman kudiyas wanyam tis katha yisiman tamam am asmani kitaban hund result nichor sui nichor ch mah ramzan chan rozan tilawat sadqat khairat Emirul Muminin process tem kya hone chitut yani jealous under good magar it karane daawat ch ko it pad hazrat yusuf ala nabi alayhi salatu wassalam sura yusuf butro yu uchu tem sel kim jealous sati yo stati tem prustiman dona ke yani jealous sati yo bu karhatay sawal kya ekis mabudas mangun cha jan kin hat badal mabudan halanki hazrat yusuf alayhi salam ch amsad jealous under magar human ch samjavan aqidai tauhid me wentau hat badal mangwa pani yari pani hajat mushkilat masail kin jan gach eksi mabudas mangun tim karnayin etira jan has gach mabud barhak shubi akoy agar zmabuda asien kainat sander tabe he mai ramzan tidrao magar wangus taaf asun biak mabud de pes le taanch me rodi thon he ladai wathe ak mabud de pe emis dimo wai nechu biak de pes ne emis dimo wai kur awai shuban mabudi barhak akoy hazrati allah jalla jalaluhu abras baran ish panni hisab pannis waqtas pet rahmat magar sani akli mutabiq chukun saat yas pad gasan overload asandar yani zyad gasan tahti hechroy hazrati rasul rahmatan farmokel zyad as gasan dua ajau karan dapan ajos allahumma hawalaina wala alaina
Roba e bări strau, îndi pe balan pe, ia ne trau. E și zorură, ai mie, e trau balan pe, sarhadan pe, vala aleina, ai spert mă trau. Aksar ce-i spune, bări și rahmat, rahmat, ce inșa Allah. Să ai acel ce când s-a dat bani atas, vă înșan e rahmat. Mi-a ne învăț stat de lândăr, Mălana Mubarki alaihi rahma, e o zbără hăzir javab, tânzu maza asa, dar să ai urma asa, e te o zjadei pahar. Dăbăr, eu o să ai două bazări, masjidi pe nieren, gar, zăni cădlăs apari, îndăr, gurgări mahalăs, îndăr, o să îmi sunt măcan, iodbu vasan, o să-s acheran pe băduar, două, îmi sunt nici digăr nemazi pe. Dăbăr, eu o să ai două tărân, zăni cădlă apari pe garucul, peșin cea digăr, cea jumașa. Măgăr, gairi drag, e ceată băgăr, ori el iau, îmi s-a tos rud pe avăr. Ati sam kyosa kod ka kya salam kardes walaikum salam dres hataz chuk aksar wanan baran go rahmat khuda wandi ye gai rahmat allah taala sad magar winken kya chuk sai sai salan yani wan penjo pech kya chuk winken salan ya sidas kun rood gosum ne pyon ye kya chuk karan tem de bus bushus daban allah taala san zira rahmat gosna la ta majuga sain soz bar hazir jawab dres bushus daban allah taala san zira rahmat سن لات منج گاسے ایش رحمت پنس وقت اس پر مگر اج دپوس اللهم حوالینا ولا علینا ارش والا ایش سراسر رحمت مگر رشید بن اسمت تراوت یتراوت اند پک بالن پر یعنی عرض کرنک مقصد کن سات چ کنسینز کا کات پر مغز آسن کا کات چ کنسین پر مغز آسن یتھے پڑ ونے مسلمان کین ایمس یہودی أمس غامكيس روزن وليس دنس توراتوك تشم علم زبور انجيلوك تشم علم مگر از تاين غوث نبو مطمئن البت مسلمان قدع کر قطاق بو غوث مطمئن مياسا باشو امسنز يكات تمام آسماني كتابن هند نچور ما شاء الله اس تمام آسماني كتابن هند نچور فاروق اعظم اردو مفسرو تشریح کرن والے حضرت حدیث اس لکھمن چونک گیا یعنی یم زگ کان کھڑا تم یکس کات چھم کدین تس ویمس یش اعتراف کرن یش آسمانی کتابن ہن نچوڑ دنس میتیوان دنس مسلمان کدی ہز ونم مایت اللہ یم شخصن بایسد معبود برحق تسلیم کو رب العالمین ورسوله بیت سند رسول حضرت رسول اکرم صلی اللہ علیہ وسلم و یخش اللہ بے خوز رب العالمین و یتک و یتک آئند زندگی اندر بنوون پروگرام یہ رب سے خوز لوگ ڈر روزن میں دل ساتھ یعنی اگر بہ کن سات غلط کر یہ ات گوسن ماہ رمضان سوتھی چھٹی گاسن نہ یہ گوس بے کم از کم وریس روزن یہ حض ونم ام مسلمان کد مے حض بنو پن زندگی ہند یہ پروگرام اور رزلٹ کیا نیر اولائک ہم الفائزون یمے لوک چھ کامیاب یمن یہ اثر روز برابر قائم دائم برابر یعنی ریت مکلو اس گسو نہ دبن بس وان چھ چھٹی مسجدن تے صدقات اس تے خیراتن تے تلا تلاوتس تہ بیئن چیزن تہ نیک کامین تہ نتہ گژھ نہ گژھن یہ گژھ ماہ رمضان کی ٹریننگ کورس اس زندگی ہند خاطر آئند وری خاطر کم از کم بنن پروگرام ات آیس اندر اس میں تلاوت کر ان الذین آمنوا وعملوا الصالحات بے شک یہ مولوکو ایمانن یہ مولوکو ایمانن رب العالمین است رسول کریم است صلی اللہ علیہ وسلم وعملوا الصالحات اولائک هم خیر البریئہ تمہیں لوک تمنی لوکن چھ اللہ تعالیٰ سن فتح نصرت تمنی لوکن چھ اللہ تعالیٰ سن کامیابی تمنی لوک چھ زندگی ہندس پرت معاملس اندر کامیاب گسن بحکم حضرت اللہ
surei Nahl ayat number 77 kya wa aufu bi ahdillah iza ahadtum amuk mana go besi tim wad barabar karan su kasam barabar karan yustai kormut asiu hakas pet joyous pet ritis pet hai ka kasam so su barabar karan chahe masjid aasi madrasa aasi kaansi mandar miskinan garibas ya rishtas andar ka masla aasi ahad chu vanan arbi pet ago has ya hai chu bot vanan you go akela one dago yishu ahad yishu anisit ke yishu anis yani tim kalam tim vaad asu barabar karan yim toy karimit chu asan bahukmi hazrati allah wala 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 tunfiqul iman badata in panun iman nilam kariu vaad karan pat kaansi kurus che vaad joyiz vaad ha agar galtas mutallika vaad aas su chun barabar karun ke em chu godai kurmut galat na yel kuni joyiz kaam mutallika aas musalmanas masjid walis madras walis mandan miskinan yatiman ka rizqum nek amal chotas kasam wallah karbi inshallah karbi kasam hoyit wontes farbaban agar ye kasam toy phutrow یہ گو ایمانس نیلامی کریں میروازی کشمیر مولانا یوسف شاہ صاحب رحمت اللہ علیہ لکھمت امیک مانا بے مفت رائیو قسم بے موسیو قسم پھٹ راوان یعنی جائز قسم یمن متعلق تو یاسو وعد کرموت کیا شکرون اگر وہیں کنسی قسم ہو پت حکن برابر کرت کی تیل کیا شوس یشن سہل نن کی سہل انگری چھس نن یی کی اچھس ترن دوہن روز تھاونی ترن دوہن چھس روز تھاونی اگر قسم پھٹروون ہن ہز با خدا کھمے نہ بات ہا کچھ زور کرن پچھس دبن بول ان تیل میوندا یش ہاون گڑ قسم نہ با خدا کھمن بو کی وہ یل میزبانن زور کورس دبن ادس بشس مجبور کرن میوندا کھم یہ میون کھلس سمس ترن دوہن وے روز دا روز یہ نسی قران یہ نسی قران لو کاڈر ترن دوہن چھس روز دا روزن نت نت چھس د مسکین غذا کھاوین جرمان کوتا اک قسم پھٹ راورس نت چھس د مسکین غذا کھاوین نت چھس دہن مسکینن لباسون ماشاءاللہ کوتا چھ اسلام ششلاون قران ششلاون زئی ہن رش دری قسم ہاونس منز تہ گژھ بڑ محتاط آسن اوے چھ تاجرن یور ون تجارتی برادری یور ون قسم کر کر مہ آسو پنن تجارت کرن اگر قسم کر کر پنن تجارت تہ کرو تیلی اللہ تعالیٰ کرون تیلی برکت کی یس معمولی پیتس پہ دہن روپین پہ ثور ہن حض با خدا چھم یتس مل ہن حض وی کور تمس ظلم وی دم یتسی نفع بغیر تی دیس نی کی پتہ چھس دون پانچ روپیے کمی امس آسان قسم دہ امی توت تان یہ انتہائی جرم عظیم اکی لٹہ قسم ہاونس چھس ترین دہن روز دار روزن نت چھس دہن مسکینن غذا کھاون یوت اسلام اس زی ہن رش دری تو پابندی ہیچناوان ان اللہ يعلم ان الله يعلم ما تفعلون بشك رب العالمين تسوري زان رب ستم ساري کوئی علم يتوي دنيا اس اندر كارن چيو رمضان اك عہد پیمان يہ حدیث کیا جون میں رمضان اك عہد پیمان صبح فجر نماز ہن ها نماز عشو صدقات خیرات بین معاملات مسلمان مٹ بنن تت عہد پیمانس کر وفاداری بذات پاک حضرت اللہ شاید ان میں جمعہ اندر تو عید ہندس خطبس اندر تمس بڑھ ماج ہند سہ واقع یہ سورہ نحل چی آیت ولا تکونو کلتی نقزت غزلہ من بعد قوت انکاسا اگر تہ تروو مسجد مشرائیو صدقات خیرات مشرو تلاوت مشرو بے چیز مشرائیو ٹھیک یس اندر سے
لال چاسن انسانس ست گن ہت گن ستت گن ساس گن ام کھوت زیاد یوتا خوش گژھ رب العالمین اس دیوس مگر ام مانا گو نہ بے رتن اندر کیا چھوئین بدل دیون نہ بے رتن اندر تش دیون اللہ تعالی اوے ورن سورہ النحل اندر رب العالمین تمس بڑ ماجی مثال یس دوہسوس ایر کتن پھمب کتن بے کان چیز ام قسم گریشم بناون مگر شام وچت اسس پچپار کرن دبن یس شوالک چندر نیرت وے مسجدن چھٹی کرے قران مسجدس وٹی تھائی وے بی وری کس رمضان استائے دپ صدقات خیرات سم ثواب زیاد وے پرار بو بی اس وری استامی دو دم فرماون یاس گئی تمسی بج ماجی ہن مثال یم سند قرانن تذکر کور سورہ نحل سندر معاشرچ برٲیی یمن أسۍ ممٲنیت چھِ کران کرُن پزِ برٲین چھُ برٲیی ونُن مگر ڈرگ کرن والنٕے یوت چھنہٕ ذمہٕ دٲری والدینن چھِ واریاہ ذمہٕ دٲری والدینن چھِ واریاہ ذمہٕ دٲری قانون نافذ کرن والین چھِ واریاہ ذمہٕ دٲری یا رشتس اندر لین دینٕکۍ مسٲیل برادری اندر حد چھُ یہِ زِ اللہ تعالیٰ ہس سۭتۍ والدس اللہ تعالیٰ ہس سۭتۍ کانٛہہ شریک ٹھہراوُن کُنہِ صفتس اندر یِتھُے جُرمہِ عظیٖم چھُ ماجہِ ہِنٛز مُخالفت یا نافرمٲنی شریعت کٮ۪ن حدوٗدن اندر ییٚلہِ سُہ آسہِ مگر میانیو بُزرگو تہٕ عزیٖز نوجوانو ماہِ رمضانس اندر کۭتِہے لٹہِ بوٗزوٕ تۄہہِ نیٚچی مٲر موج امہِ برونٛٹھ تہِ بوٗز ماہِ رمضانس اندر کۭتِہے لٹہِ بوٗزوٕ تۄہہِ ہے مٲلۍ مٲر کوٗر ہے بٲے مٲر بیٚنہِ بیٚنہِ مور بیٛاکھ وجوٗہات کیٛاہ آسن تہِ زانہِ رب العالمین مگر اسہِ چھُ اِجازت توٚتُے تانۍ سزا دِنس یوٚتتھ تانۍ أسۍ شریعتٕکۍ پابندی کرو توٚتُے تانۍ چھُ اسہِ سزا دِنس مگر امِکۍ ذمہٕ دار چھِنہٕ صرف نوجوانٕے یوت امِکۍ ذمہٕ دار چھِنہٕ لۄکٹی یوت مٲلِس ماجہِ تہِ چھِ واریاہ ذمہٕ دٲری اسہِ چھُ وننہٕ آمُت کُوَن فُسکُم وہلی کُم نارا آز تہِ چھِ زاروان سٔجِتھ سٲنِس اسلام آبادس اندر بیٚین جاین سرینگرس اندر بارہمولہس اندر مےٚ کوٚر برونٛہہ تہِ عرض زِ کٹھوا پتہٕ چھُ جُرمن اندر یِوان ماننہٕ سونن اسلام آباد کٹھوا ضلعہٕ پتہٕ چھُ دوٚیمِس نمبرس پٮ۪ٹھ یِوان ماننہٕ سون اسلام آباد ناواتہِ عظیٖم اسلام آباد واریاہہِ لٹہِ پیٚو اتھ پٮ۪ٹھ سانٮ۪ن جوانن سانٮ۪ن بُزرگن سزا تہِ تُلُن بہرحال تِم سُہ ظُلُم تہِ روٗد نہٕ أزیُک ظُلُم تہِ روزِ نہٕ انشاء اللہ بہٕ تہِ روٚٹُس اکہِ دۄہ بٔڑۍ افسرن میٖر بازرٕ اسلام آباد وننس پٮ۪ٹھ مےٚ ووٚن تٔمِس ژےٚ کوٚت چھُے ڈیٹ آف بٔرٕتھ تٔمۍ ییٚلہِ ووٚن سُہ اوس مےٚ کوٗنٛژ تقریٖباً 15-20 ؤری مےٚ ووٚنُس تۄہہِ چھو نہٕ تٲریٖخس پٮ۪ٹھ نظر یہِ اسلام آباد یہِ چھُ اپٲرمہِ اسلام آبادٕ برونٛٹھ اوسمُت یۄس تۄہہِ چِر چھو گژھان یہِ چھُ اپٲرمہِ اسلام آبادٕ برونٛٹھ اوسمُت سُہ بنیو 47 پتہٕ یہِ اسلام آباد بنیو مۄغل دورس اندر ییٚلہِ ییٚتہِ مۄغلن ہُنٛد راج چھُ اوسمُت اسلام خان ناوُک اوس گورنرا اتھ کٔشیٖرِ اندر سُے آو یور تہٕ بسووُن ییٚتہِ بستی ناو تھونس اسلام آباد سانٮ۪ن جوانن گژھن یِم تٲریٖخی چیٖز آسٕنۍ پتہ مۄغل دورُک یعنی یہِ چھُ واریاہ پتھ کالہٕ زمانہٕ اسلام خان ناوُک اوس افغٲنِستانُک اکھ گورنر مۄغلو منٛزٕ سُے آو یتھ علاقس اندر ناو تھووُن اتھ اسلام آباد سُہ گوٚو بڑٕ تجرُبس اندر دوٚپُن میانے آج تک یہِ نہیں سُنا ہے مےٚ آپ کو سننا چاہیے اور دیکھنا چاہیے تاریخ کیٛاہ بتاتی ہے تہٕ بہرحال اکھ نُندٕ بول ناوا اکھ رُت ناوا اکھ پتہٕ اسلام آبادس اندر آز تہِ زارٕکۍ اڈٕ آسٕنۍ شرابٕکۍ اڈٕ آسٕنۍ گرن اندر شراب چلُن بیٚین جاین پھِکی چلٕنۍ کُنہِ جایہِ چرٕس چلُن کُنہِ جایہِ بیٚیہِ چیٖز چلُن کیٛاہ سا ہے بھیا مۄکلیو ماہِ رمضان وۄنۍ چھُ ظٲہر چھُٹی نہ چھُٹی چھنہٕ کینٛہہ یہِ گوٚژھ کم از کم اسہِ امہِ ماہِ رمضانُک اثر روزُن آیندٕ ؤرۍ یَس تانۍ کم از کم یِتھٕے پٲٹھۍ ماہِ شوالس اندر چھُو تۄہہِ بوٗزمُت 7 دۄہ روزٕ یِم چھِ
یم چھ سنتی رسول اللہ صلی اللہ علیہ وسلم نفلی روز چھ مگر مے اس اک صاحب رات فونس پٹھ پرسن ات چھ صدقے فطر دین یمن شین دوہن ہن کی نہ چھ یمن شین دوہن تراوی پارے نہ چھ تراوی ات شرط نہ چھ صدقے فطر ات شرط ہا چھڑے روز مگر اجر چھس تیوت یم یم شدو تھئی زن ترود وری کس وریس روز در ای فرمو حضرت رسول رحمت اللہ بی یم تھوا دویمیز پٹھے نہ ماہ شوال کس ریتس اندر کن کے ساتھ اگر دویمیز پٹھ تھاو تھوڑا سہولت گسن کیا جا عادت آسن بنیومت ریتس ام موجب سہولت گسن نہ تھکو یم بھائی آلٹرنیٹ تہ تھیت اک دو تھاو بی دو تھاو یا کن تہ دو شدو برابر ات ریتس اندر اجر فرمو چھس تیوت ای لکھن زن تہ رود ای برابر اکس ریتس روز در تی فرمو حضرت رسول رحمت ان تی فرمو ان الذين امنوا وعملوا الصالحات بے شک یمو لوکو ایمان ان پت نیک عملو س پنس ایمان زینت پنس ایمان درر کور اولائک هم خیر البریا تمے چھ کامیاب یت دنیا ہس اندر تہ آخرت ہس اندر تہ جزاؤہم عند ربہم بدلہ امیک دیکھ رب العالمین جزاؤہم مزوری امیک دیکھ اللہ تعالی بدلہ امیک دیکھ رب العالمین عند ربہم یشکر رب العالمین سینش کیا جناتی عدنین تجریمین تحتها الانهار جنتن ناو مختلف جنت الماوا جنت الفردوس جنت عدن چھ اتن کرن تذکر اللہ تعالی یمن نیکو کارن ہن جنت عدنک دیکھ بدل یلی یم ناو چھ بوزن نبر سوڈان بظاہر مسلمان ملک مگر دل چھ پریشان گسن تتی مسلمانی فوج اکھ حصہ اکن بیاکھ حصہ بیین اکس خلاف میدان جنگس اندر رب العالمین بدلائن تہند تم حالات اللہ تعالیٰ بدلائن مسلمانن ہند حالات سارسی دنیا اندر بدل دیکھ اللہ تعالیٰ ام پت خالدین فیہا ابدا جنتن اندر وچ پت چھ نیرن تت نبر کی جہنمس اندر وچ چھ نیرن کانیر شیریت کانیر تریریت کانیر ریتی کانیر ہفتہ پتہ کانیر گھنٹہ پتہ یعنی جہنمس اندر چھن یم لوک ہمیشہ مگر جنتس یس گو اکہ لٹہ یہ ہمیشہ خاطر تت تی چھ وعد رب العالمین سن خالدین فیہا ابدا ات چھ وضاحت کر رب العالمین فرماون من یتی اللہ و رسولہ فقد فاز فوزا عظیما بے جائے فقد فاز فوزا کبیرا یم تہ مسلمانن یم تہ بائی ایمانن کت چھ پرت جائے اہل اسلامن ہن مسلمانن ہن کان فقی ناو چھن قرآن مجید اندر کن جائے کت چھ لفظ مسلمان یہ چھ فارسی لفظ بہ اکثر تہ چھس عرض کرن نہ چھن کن جائے قرآن مجید اندر لفظ مسلمان نہ چھ حدیثس اندر لفظ مسلمان کہیں پر نہیں ہے تت چھ مسلمون ایہ الذین آمنو یمنی سارنی الفاظن ہند فارسی ترجم چھ مسلمان تو مسلمان کیا گو سو چھ اتھ آیس اندر من یتی اللہ یہ معبود برحق زارت فرمان برداری کر رب العالمین و رسولہ نبی آخر زمان زانت فرمان برداری کر حضرت رسول کریم سن صلی اللہ علیہ وسلم فقد فاز فوزا کبیرا بڑ کامیابی کرس اللہ تعالی ونا اولائک هم خیر البریا یم یاسن کامیاب لوکن اندر بین لفظن اندر قیامت دوہ تمن ہندے شان بے شک یمن آیاتن ہندس تناظرس اندر ووت مولانا انور شپیانی رحمت اللہ قیامت دوہ تمن ہندے
şan beşeke razatimi nıç razay razatimi nıç hake subhan beşeke razatimi nıç hake subhan beşeke kaman tehendene paravane dar roze mahşare tehendene pairavane dar roze mahşare barahmat pani chavane aay bi kausare barahmat pani chavane aay bi kausare rasul se paravi yim yim karapur rasul se paravi yim yim karapur ba mahshare kya ji kad nakhe kya karak sur ba mahshare kya ji kad nakhe kya karak sur bey karan yim roz shab yaade ilahi karan yim roz shab yaade ilahi timan su tich imda de ilahi timan su tich imda de ilahi yani mahi ramzanas yutas tilawatas kun alhamdulillah rozan ch bad purjosh اس گژھ نہٕ ؤریس یہِ قرآن مجید مٔشراوٕنۍ اگر تیوٗت ہٮ۪کو نہٕ پٔرِتھ مگر کم از کم گوٚژھ یہِ ؤری کِس ؤریَس جٲری روزُن یَتھ بہٕ اکثر چھُس تۄہہِ وَنان اَکُے صفہٕ زٕے صفہٕ ژورَے صفہٕ اوٚڑُے صفہٕ مگر یہِ گوٚژھ روزُن جٲری سٲرسٕے ؤریَس صحابیہ اَکھ آو درخدمتِ حضرت محمد رسول اللہ صلی اللہ یہِ لوٚگ عرض کَرنہِ صحیح حدیث مُبارک ترمذیَس اَندٮ۪ن یہِ لوٚگ عرض کَرنہِ دوٚپُن ہَتہٕ حظ بہٕ حظ چھُس گَرِ کَران تِلاوَت مگر آنٛگنَس اَندَر چھِم آسان گُرۍ گٔنڈِتھ گُپَن گٔنڈِتھ ژھاوٕلۍ تیٖر کیٛاہ آسہِ یَتھ آسان جَب حظ چھُم آسان آنٛگنَس اَندَر گٔنڈِتھ یُتھُے بہٕ تِلاوَت چھُس لاگان کَرُن یِم حظ وۄٹہٕ تُلان یِم حظ گُدٲمۍ ژَٹان یِم حظ آنٛگنہِ منٛز ہٮ۪وان نٮ۪بَر ژَلُن فرموُس رسول اللہ صلی اللہ علیہ وسلم ژٕ ما اوسُکھ تَمہِ ساتہٕ سورہ بکرہٕچ تِلاوت کَران دوٚپُن اہن حظ تَمہِ چی اوسُس کَران سورہ بکرہٕچ اوسُس تِلاوت کَران فرمایوس اَتھ چھُے خصوٗصی صِفت سٲرسٕے قرآنَس مگر اَتھ چھُے خصوٗصی صِفت ییٚتہِ یہِ پَرنہٕ یِوان چھُ یَتھ گَرَس اَندَر رحمتٕکۍ مَلک چھِ جوک در جوک تَتھ گَرَس اَندَر واتان چوٗنٛکہِ چٲنۍ أمۍ جَبَن یِمو ژھاولیو تیریو گُپنو ووٗنٛٹو یِمو ییٚلہِ یِم رحمتٕکۍ مَلک وٕچھ یِمو ژٔٹۍ گُدٲنۍ چھِ نٔے مِثال حضرت رسول کریٖم سٕنٛز لِہذا ییٚلہِ رحمتٕکۍ مَلک یہِ کَرنہِ یِوان چھِ یَتھ گَرَس اَندَر یہِ قرآن پَرنہٕ یی باقٕے قرآنہِ مجیٖد پَرنہٕ یی شۄنٛگنہٕ وِزِ سورہ مُلک پَرنہٕ یی بیٚیہِ بیٚیہِ سورہ واقع پَرنہٕ یی امیٖر المومنیٖن حضرتِ عثمانِ غنی رضی اللہ تعالیٰ تٔمۍ ٲس پنٛنٮ۪ن کورٮ۪ن وصیت کٔرمٕژ زِ ہمیشہٕ ٲسۍزیو سورہ واقعہَس تِلاوت کَران غُربت تہٕ اِفلاس کہِ وجہ دیٖوٕ نہٕ فاقہٕ زانٛہہ رۄبُ العالمیٖن غُربت کہِ وجہ لَگوٕ نہٕ فاقہٕ ییٚلہِ سورہ واقعہَس ٲسِو تِلاوت کَران مگر بِل ایٖما بِل یقیٖن بِل اِمتِحان نہٕ کینٛہہ آز تہِ یِوان بازے بے روزگار اللہ تعالیٰ کٔرِن بے روزگٲری دوٗر سانٮ۪ن عزیٖز نوجوانَن ہٕنٛز تٲجرَن ہٕنٛز بے روزگٲری کٔرِن دوٗر گامہٕ والٮ۪ن بازر والٮ۪ن یِم تہِ وٕنۍکٮ۪ن نامساعد حالاتَن ہٕنٛدِ وجہ کِنۍ روزگارَن اَندَر بے روزگٲری اَندَر مُبتلا رۄبُ العالمیٖن کٔرِن تِمَن سارنٕے چارٕ سۭتۍ اللہ تعالیٰ کٔرِن یہِ بے روزگٲری یِم نامساعد حالات وۄنۍ ختم میٛانہِ عرض کَرنُک مقصد آز تہِ ییٚلہِ کٲنٛسہِ وَنان سُہ چھُ وَنان پانٛژھِ دَہہِ دۄہہِ دَپان نہ حظ پَریو مےٚ گوٚو نہٕ کِہیٖنۍ یعنی أمۍ چھُ بِل اِمتِحان آسان پوٚرمُت ہے فَلٲنۍ ووٚنُم حدیٖث چھُ یہِ
مگر مےٚ گوٚو نہٕ پنٛدہن دۄہن کِہیٖنۍ. یہِ چھُ بِل یقیٖن پَرُن, مُسلسل پَرُن. اگر جل جل گوس نہٕ دوٗر توتہِ گژھِ ہا یہِ پَرُن ضایہِ, یہِ لَگٮ۪س نہ بکار یِنہٕ واجنہِ زندگی اندر آخرتس اندر, گوٚو ضایہِ کَرٮ۪س نہٕ رۄب العالمیٖن. امی اندازٕ گژھو أسۍ قرآنِ مجیٖدٕچ تِلاوت کَرٕنۍ. ان الذین آمنوا وعملوا الصالحات واولئک هم خیر البریہ جزاؤهم عند ربهم جنات عدن تجری من تحتها الانہار خالدین فیها ابدا رضی اللہ عنہ ورضوا عنہ ذلک لمن خشی رب. اگرچہ امیکۍ اولین مخاطب چھِ حضرات صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین, اولین مخاطب چھِ تِمے یِمو وحی وٕچھ نٲزِل گژھن رسول کریٖمس, مگر وحی گوٚو نٲزِل, یِم ٲسۍ منتظر آسان مسجِدِ نبویَس دورَن, بیٚیَن جایَن دورَن, ہَتہٕ حظ نوٚو پیغام کیٛاہ آو رۄب العالمیٖنَس. یِم ٲسۍ نہٕ پیاران بیٚیہِ ؤری کَر یی وۄنۍ ماہِ رمضان پَتہٕ کَرو تَمہِ دۄہ کوٗشِش, نہ یِم ٲسۍ مُنتظِر روزان. یِتھُے آیہِ گٔیاو نٲزِل, رکوع گٔیاو نٲزِل, مگر پَرَن وولا تہِ اوس محمد رسول اللہ صلی اللہ علیہ وسلم, بوزَن وٲلۍ تہِ ٲسۍ تِتھی. آز چھِ پَرَن وٲلۍ تہِ ٲسۍ تِتھی, بوزَن وٲلۍ تہِ چھِ تِتھی. شاید چھُ مےٚ اَکہِ دۄہ عرض کوٚرمُت, حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ اَکھ شخصا لوٚگ أمِس عرض کَرنہِ, دوٚپنَس ہَتھ حظ چٲنِس زمانَس اَندَر گٔے فِتنہٕ فساد کھڑا. خۄطبَس دوران ووٚتھ نہٕ سُہ. اَکھ واقع چھُ خۄطبَس دوران سُہ, ییٚمہِ ساتہٕ سۄ مالِک گٔنمہِ تہِ چھِ آیہِ ژادرٕ بٲگراونہٕ, عبداللہَس آیہِ الگ دِنہٕ, امیٖر المومِنیٖنَس آیہِ الگ دِنہٕ, أمۍ بَناونو اَتھ کوٹھ, جُمعہ دۄہ لوگُن, شخصا گوٚو کھڑا. ہَتہٕ حظ مےٚ تہِ رٔٹ مالہِ غنیٖمَتٕے سادٕ, ژےٚ تہِ رٔٹٕتھ, ژٕ حظ چھُکھ میٛانہِ کھۄتہٕ دَراز کَد, تھوٚد پَہَن, ژےٚ کِتھ پٲٹھۍ درٛاوُے اَتھ کوٹھ؟ مےٚ درٛاو نہٕ کوٹھ تَتھ ژادرِ کینٛہہ, ماشاء اللہ. امیٖر المومِنیٖن پنٛنہِ وقتہٕ 52 لَکھ مُربع میٖلَن ہُنٛد حُکُمران. امیٖر المومِنیٖنَن کوٚر اِشارٕ عبداللہَس کُن, عبداللہ وۄتھ مول بَچاوُن, أمِس دِ جواب, مول بَچاوُن, أمِس دِ جواب. عبداللہ ووٚتھ تھوٚد, دوٚپنَس ہے بایا چون سوال صحیح, چون سوال صحیح, مگر اَسہِ آیہِ نہ دۄن مٲلۍ پُترَن زٕ ژادرٕ حِصہٕ, مےٚ دِژ پَنٕنۍ ژادر تہِ پنٛنِس مٲلِس, دۄن ژادرَن بَنووُن کوٹ. کیٛاہ چھُ اوسمُت حُکُمرانَن جواب دِہی ہُنٛد اللہ تعالیٰ سٕنٛدِس دربارَس منٛز. آز نہٕ کُنہِ جایہِ نظرِ گژھان, اِلا ماشاء اللہ اَکھ اوٚڑ پٔرسَنٛٹ اگر آسہِ کُنہِ جایہِ, کُنہِ جایہِ چھُنہٕ حُکُمرانَن مُتعلِق یہِ اَپارِ یَپور چھُ آر پار یِہوٚے حال تھَد زِٹھٮ۪ن ہُنٛد تہِ تہٕ لۄکٹٮ۪ن ہُنٛد تہِ تہٕ کٲنٛسٮ۪ن ہُنٛد تہِ. یِہوٚے چھُ وجہ ہم پِٹ رہے ہیں, ہم پِٹ رہے ہیں پوٗری دُنیا میں. پرٛٮ۪تھ جایہِ ییٚلہِ کانٛہہ نِوٕز آسان ریڈیوہَس پٮ۪ٹھ, ٹی وی یَس پٮ۪ٹھ, اخبارَن اَندَر, یوٗٹیوٗبَس پٮ۪ٹھ, بیٚیہِ کانٛہہ, سُہ آسان مُسلمانَن ہُنٛد پانہٕ ؤنۍ اِنتِشار, سُہ آسان مُسلمانَن ہُنٛد پانہٕ ؤنۍ فِتنہٕ فساد, سُہ آسان مُسلمانَن پانہٕ ؤنۍ دُشمٔنی. وۄپَر نہٕ اَسہِ سۭتۍ تیٖژ زیادٕ دُشمٔنی وۄنۍ کَران ییٖژ مُسلمان کَران مُسلمانَن سۭتۍ. وجہ, أسۍ چھِ دوٗریمٕتۍ رۄب العالمیٖنَس نِش, أسۍ چھِ دوٗریمٕتۍ رسول کریٖمَس نِش. دِژاو موقعہٕ اَکھ رۄب العالمیٖنَن یہِ ماہِ رمضان اوترٕ, یہِ تہِ درٛاو اَسہِ نِش, اَسہِ کۭژاہ وفادٲری آسہِ اَتھ سۭتۍ کٔرمٕژ تہِ زانہِ رۄب العالمیٖن, اَسہِ کۭژاہ بے وفٲیی آسہِ کٔرمٕژ تہِ تہِ آن رِکاڈ, تہِ تہِ آن لایِن چَلان رۄب العالمیٖنَس. سورہ نوٗرٕچ آیت چھُس بہٕ اکثر وَنان, 63 آیت, فَلْ یَحْذَرِ الَّذِینَ یُخَالِفُونَ عَن أَمْرِهِ, پَس کھوٗژِن تِم لوٗکھ یِم مُخالفت کَرن قولَس یا فعلَس رسول کریٖم سٕنٛدِس. کُنہِ ساتہٕ آسہِ تۄہہِ منٛز واریاہَن دوستَن ناگوار گُزران, مگر مےٚ چھِ آسان نِیَت یی رضا الٰہی. مےٚ گوٚو بَڑٕ تعجُب راتھ کَنٮ۪ل وَنَس اَندَر اَکھ عزیٖز اَکھ دیوبندی فِکرُک اوس, مےٚ چھُس نِکاح پٔرمٕتۍ, شوکت صٲب چھُس ناو, معتبر شہادت چھِ مےٚ موجوٗد. پَتہٕ دِژٕس کینٛژھو یارو دوستو دعوت, ہے کِتابہٕ سنت چی دعوت کَر قبوٗل. دوٚپنَکھ ہے بہٕ کیٛاہ کَرٕ قبوٗل, بہٕ اوسُس کَلَس پٮ۪ٹھ ٹوٗبۍ تھاوان, ویٖرِ کیو ٲہلہِ دیٖسو ترٛاونووُس یہِ تہِ. دوٚپہم نہ ٹوٗبۍ گٔے, یہِ چھُ بُڑٕ, اَمہِ سۭتۍ چھُ بُڑٕ گژھان اِنسان. سُہ آسہِ اِمامَتھ کَران ٹوپہِ بغٲرٕے,
اجازت سب میں موجود تن برادر پرن ام سی تھی اس میں یا اخرات گواہی دیون تمو کیا چھ زونمت کتاب سنت اس دعوت یعنی یروکوب سنت نشی یروکوب یوس ٹوپی ہن دیون دپس نہ ام سی چھ بڑ گسن انسان یم چھ باقی باور گمت ٹوپی بغیر ٹوپ گئی گری تھوی امامت حالانکہ اہل الحدیث حضرات چھ مانن کہ ٹوپی بغیر نماز چھ جائز مگر امام تو سس کھس امامکم خیارکم منکم تہند امام گژھ تہند مز بہتر آسن تہند کھوت بہتر آسن مگر یمو تج وی امام تہ پٹھ ٹوپ تھو کمی وقت آس شاید رب مہین اس وقت یل دپن یزار تھو وی گری کن جائے چھ لکھت یزار چھ نماز من ضروری تت چھ لکھت ستر پرد کریو پرد گو کٹھن بون آس مردس قمیض لگت نماز جائز نماز جائز بالکل جائز مگر دپن ہے یہ لباس اندر یہ تھو گری وی تو امام تس کھسو ام بغیر بس اپیل کران تمہن عزیز نوجوان قبل سکیک ان شاء اللہ باق زبردست خطبہ پڑھ تیل بات پہ اگر نت بات پہ نادم گچن شرمند گچن معافی مانگن یم چیز وننس پہ ہے اچھا کان حدیث ٹوپ تھو اس سنت مانن تر چیز اک گو یہ فرمو رسول رحمت صلی اللہ علیہ وسلم دویم یہ تمو کور ترم یہ تمن تھی کر آو منع کورک یہ سنت مانن ساری بلکہ تمام اہل سنت وال جماعت یہ مانن سنت یہ کور تمو ہمیشہ تھوک ٹوپی ہان یا امام مبارک امام تہ امامس تل ٹوپ تہ یعنی کلک پرد گو یہ بنو امہ سی سنت پور زندگی اندر تمو اخ نماز امہ بغیر پرمز سفرس دوران امہ سات تلک امام تھود یہ تھوک ستر بدل یم نبر چھ گسن بلکہ ہندوستانس اندر تہ کن جائے تت چھ پریت مسجد مز ات پور بنائت آسان سہ ہچ ہند یا کی ڈبہ ہانا اگر کان کنی زون اس مسجد مز نماز پڑھنے سہ بت تھوانی ات ونان سترا ات ونان سترا حدیثس اندر سہ آمت اگر مادانس مز پری اگر کہیں آسس نہ ستر بدل نشس بیگ نشس کان چیز اس یہ بت تھائے تیل دین مور ست رخ عیز امچ اہمیت امہ سات اس نا کہیں پن امام مبارک تلک یہ تھوک بت ستر بدل نماز کر ادا حضرت رسول کریم مگر یہ لچھ لچھ بزن نمازن مز اخ نماز یمو یہ نماز چمٹ ست تلت ہم لچھ بز نماز دپک نہ یہ سان خطر ضروری کی تم کرن وار غور تم چھ توہین کرن سنت تم چھ مخالفت کرن قرآن سنت کی دعوت وہ سرز کرن سورہ نورش آیت یعنی یمو لوکو قولس یا پھیلس انکار کو رسول کریم سے یسیبہم فتنت یا تو گھن فتنن اندر مبتلا او تسیبہم عذاب علیم نت انیک بڑ بڑ عذاب اخ سنت ترو اخ بدت چنوان اخ سنت ترو اخ بدت چنوان حالان بہ چھ تسلیم کران علماء سن لکھن زہے تو بغیر نماز جائز مگر امام اس کھس امامتس امس امک زیادہ لحاظ کرن یہ گھس کرن امک لحاظ اور یمس پرن مفتی اعظم چھ مانن اس کو مسلم میں لکھنا چاہیے سہ دین باضابطہ فتوا تیل اخبار مسلمس اندر نسا امس چھ کان ضرورت بہ کر تیل تسلیم پتہ سوچو کیا ونو جواب بہرحال بہس بہس کرن و تبی ما یو ہا لیک مین ربک یعنی خطاب رسول کریمس کس تھی کرو حس تمچ پیروی یہ تھی وحی چھو کرن یہ تھی حکم چھو رب العالمین سند طرف ان اللہ کان بما تعملون خبیرا بے شک رب العالمین حس باخبر تم ساری نش یہ کیسا یت کائنات اندر سپدن کس کم غرض سپدن واریہ ون بہ پتہ ات پہ انشاء اللہ بہ لکھ تیل کتاب ات پہ اگر ضرورت پیو اگر اس اسلاف پنہ نمہ بر صغیر کے اسلاف پن وادی ہند اسلاف سید حسین شاہ پہ مولانا انور شپیانی رحمت اللہ علیہ پہ مولانا امرتسری پہ مولانا مبارکی مولانا محمد نور الدین مولانا عبدالرحمٰن عبدالرشید طاہری صوفی احمد مسلم یم زن یت وادی اندر سنگے اس کتاب سنت کی دعوت مہتن اخ انسان تم کی کھت زاہ امامتس ٹوپہ بغیر
تم کیا کھج زا امامتس ٹوپی بغیر یہ شنو کنی جائے تاریخ سندر لیکن نہیں کہ امیش کان شہادت دیت یلزن تیہن پرتکان چیز اس لوگ یاد تھون واریاش تیم یم صرف تیہن خدب بوجیت چھ علماء بنائمیت اشیتی کینی ہمی سندر آخ بزرگا غلام محمد صاحب بیش باسن ہاتھ ہیر ہیر آش تم چھ صرف بولانا مبارکی سن خدب بوجیت سو چھ بہترین قدیم بہترین خطیب سو دا ونکین کی وقت ونسوز بجر آمد تمکین چھن پرن کیا جی وستادی استید علموہی استید تقوی شعری استی من اندر سنتن ہن احتمام استی من اندر آداب استی من اندر اخلاق استی من اندر تمکو اس معاشر اس پیٹ پت پیون بڑ روت اثر اللہ تعالی دین ایسی ریتی اس پیٹ عمل کرنک توفیق واخر دعوانا ان الحمدللہ رب العالمین